یِم چھِ یِوان تہٕ رسول اللہ صلی اللہ علیہ وسلم چھُ یِمن سۭتۍ کیٛاہ کران؟ نالہٕ موٚت کران۔ یعنی نالہٕ موٚت چھِ رٹان کٔمِس؟ حضرت حسین رضی اللہ تعالیٰ عنہس۔ اور اَمہِ پتہٕ چھُس بوسہٕ کران، پیشٲنی کران، کیٛاہ کران؟ بوسہٕ کران۔ اور اَمہِ پتہٕ چھُ رسول اللہ صلی اللہ علیہ وسلم سُہ تاریٖخی جملہٕ، سُہ حدیث فرماوان کٔمِس متعلق؟ حضرت حسین رضی اللہ تعالیٰ عنہس متعلق۔ اَمہِ پتہٕ چھُ رسول اللہ صلی اللہ علیہ وسلم پنُن دستِ پاک، دستِ مبارک، ہتھوڑی، یعنی اکھ اَتھٕ چھُس تھاوان کلس پٮ۪ٹھ، بیٛاکھ چھُس تھاوان کتہِ؟ ہۄنٛگنہِ تلہٕ کنہِ۔ اور اَمہِ پتہٕ چھُ رسول اللہ صلی اللہ علیہ وسلم فرماوان، "حسین منی و انا من حسین، احب اللہ من احب حسین۔" رسول اللہ صلی اللہ علیہ وسلم فرمو، "حسین منی، حسین مجھ سے ہے، و انا من حسین، اور میں حسین سے ہوں۔ احب اللہ من احب حسین، اللہ اس سے پسند کرے گا، اللہ اس سے محبت کرتا ہے جو حسین سے محبت کرتا ہے۔" یعنی حسین سے نفرت کرنے والا، حسین سے بغض اور حسد رکھنے والا، ہاں، اللہ تعالیٰ اس سے حسد اور بغض رکھتا ہے۔ حسینس سۭتۍ کرِ سُے محبت، ییٚمِس سۭتۍ محبت کُس آسہِ کران؟ اللہ تعالیٰ۔ تِکیازِ حسینس سۭتۍ اوس کران محمد رسول اللہ صلی اللہ علیہ وسلم۔ السلام علیکم ورحمۃ اللہ وبرکاتہ۔ تمام حمد و ثنا، تمام تعریفات، تھزر تہٕ بجر، بزرگی اور برتری شوٗبان صرف اللہ رب العزتس۔ یُس اللہ رب العزت تمام کائناتُک حقیقی خالق اور مالک چھُ، مالک برحق، موجود برحق، معبود برحق، ییٚمِس اللہ تعالیٰ سٕنٛدِس ذاتس اندر، وحدانیتس اندر ذرا برابر کانٛہہ شریٖک چھُنہٕ، یُس اللہ تعالیٰ تنہِ تنہا ییٚمہِ کائناتُک حقیقی خالق اور مالک چھُ، مالک ارض و سماوات۔ اللہ تعالیٰ سٕنٛدٮ۪ن تعریفاتن پتہٕ، حمد و ثنا پتہٕ، بے شمار لا تعداد درود و سلام اللہ تعالیٰ سٕنٛدِس ٲخری پیغمبر، پیغمبر اسلام، خاتم النبیین، امام الانبیاء، سید المرسلین، حضرت محمد مصطفیٰ صلی اللہ علیہ وسلم ہٕنٛدِ ذاتِ مقدسس پٮ۪ٹھ، یِم تمام نوِ انسانیت خٲطرٕ کامل، واحد رہنما اور رہبر چھُ۔ اللہ تعالیٰ سُنٛد چھُ فضل و احسان، فضل و کرم اَسہِ مُسلمانن پٮ۪ٹھ، ییٚمۍ اللہ تعالیٰ ہن أسۍ بیٚیہِ آز ہفتہٕ پتہٕ جمعہ کِس یتھ موقعس پٮ۪ٹھ دۄہس اندر پننِس گرس اندر جمع کٔرۍ، جمعہ کِس یتھ عظیٖم موقعس پٮ۪ٹھ، تاکہِ أسۍ بوزو قال اللہ و قال رسول اللہ صلی اللہ علیہ وسلم۔ مےٚ کٔر تۄہہِ برونٛہہ کنہِ قرآنِ مجیدُک سورہ توبہ، امِچ آیت نمبر 36 تلاوت۔ یوٚتَتھ تام اَمہِ آیہِ مُبارکُک تعلق چھُ، اَتھ آیہِ مُبارکَس اندر کیٛاہ چھُ اللہ تعالیٰ سُنٛد ارشاد، کیٛاہ چھُ اللہ تعالیٰ سُنٛد فرمان، سُہ کرو أسۍ مُسلمان یَتھ خطبس اندر سمجھنٕچ کوٗشِش، تَتھ پٮ۪ٹھ عمل کرنٕچ کوٗشِش۔ بہرحال، نَیہِ ؤریُک آغاز سپدیو۔ وٕنکیٚس چھُ اَسہِ پٮ۪ٹھ عظیٖم رٮ۪تھ سایہِ فِگن، محرم الحرام۔ 1446 ہجری ہُنٛد آغاز سپدیو۔ آز چھُ 12 محرم، جمعہُک دۄہ۔ اَمہِ برونٛہہ ٲسۍ اَسہِ پٮ۪ٹھ 1445 ہجری، پٔتمہِ ؤری تہِ اوس محرم، اکھ ؤری سپدیو تہٕ محرمُک رٮ۪تھ چھُ ہر ؤری یِوان۔ ؤری ؤری چھُ نیران، اکھ اکھ رٮ۪تھ چھُ نیران، اکھ اکھ ژیوٗہ چھُ نیران۔ پٔتمہِ ؤری گُزور اَسہِ 1445 ہجری اندر محرم تہِ، صفر تہِ، ربیع الاول تہِ، ربیع الثانی تہِ۔ اَسہِ گُزور جمادی الاول تہِ، جمادی الثانی تہِ، رجب تہِ، شعبان تہِ، رمضان تہِ، شوال تہِ، ذوالقعدہ تہٕ ذوالحجہ تہِ۔ سٲری رٮ۪تھ گُزٲرۍ اَسہِ۔ مگر سانہِ خٲطرٕ چھِ یہِ عبرت، سانہِ خٲطرٕ چھِ یہِ نصیحت کہِ اللہ تعالیٰ ہن چھِ أسۍ کُنہِ عظیٖم مقصد خٲطرٕ یَتھ دُنیاہَس اندر سوٗزمٕتۍ۔ سانہِ زندگی اندر اگر اکھ اکھ رٮ۪تھ نیران چھُ، اکھ اکھ دۄہ نیران چھُ، سانہِ زندگی چھِنہٕ ہُرٮ۪ر سپدان کینٛہہ، سٲنۍ زندگی چھِنہٕ اَمہِ سۭتۍ بڑان کینٛہہ، بلکہِ اکھ اکھ رٮ۪تھ نیرنہٕ سۭتۍ، اکھ اکھ دۄہ نیرنہٕ سۭتۍ اور اکھ اکھ ؤری نیرنہٕ سۭتۍ چھِ سٲنۍ یۄس زندگی چھےٚ، سۄ چھےٚ روزمرہ قلیٖل گژھان، کم گژھان، تتھ اندر چھِ کمی گژھان اور أسۍ چھِ تتھ چیٖزس قریٖب گژھان، یُس چیٖز اسہِ برونٛہہ کُن یِنہٕ وول چھُ، یتھ أسۍ ونان چھِ موت۔ موتہٕ پتہٕ چھُ اسہِ رجوع کرُن پننِس حقیٖقی خالق اور مالک رۄبس کُن۔ مگر سانہِ خٲطرٕ چھِ یہِ کتھ ژینہٕ وٕنۍ کہِ ہر ؤری چھُ محرم الحرامُک رٮ۪تھ یِوان۔ محرم یُتھُے یِوان چھُ، محرمس چھےٚ پنٕنۍ اکھ اہمیت، محرمس چھِ اکھ پنٕنۍ فضیلیت، محرمس چھِ اکھ پنٕنۍ شان و شوکت اللہ تعالیٰ ہن بخشمٕژ۔ امیُک تذکر چھُ قرآنِ مجیدس اندر تہِ، امیُک تذکر چھُ احادیث رسول صلی اللہ علیہ وسلمن اندر تہِ۔ مےٚ کٔر تۄہہِ برونٛہہ کنہِ آیہِ مبارکہ تلاوت سورہ توبہ۔ اتھ آیہِ مبارکس اندر چھُ اللہ تعالیٰ یِمن رٮ۪تن ہُنٛد ذکر کران۔ اللہ تعالیٰ چھُ فرماوان، بسم اللہ الرحمن الرحیم، ان عدة الشهور عند الله 12 شهرا۔ اے مسلمانو، اے انسانو، حقیقت چھےٚ یہِ کہِ یۄس رٮ۪تن ہٕنٛز تعداد اللہ تعالیٰ ہس نزدیٖک چھےٚ ؤریس اندر، سۄ چھو 12۔ اللہ تعالیٰ ہس نزدیٖک یۄس رٮ۪تن ہٕنٛز تعداد چھو، سۄ کۭژاہ چھِ؟ 12 رٮ۪تھ۔ فی کتاب اللہ، یہِ چھُ درج آمُت کرنہٕ اللہ تعالیٰ سٕنٛدِ کِتابہِ منٛز۔ یوم خلق السماوات والارض، یہِ چھُ تَمہِ دۄہہِ پٮ۪ٹھ 12 رٮ۪تھ روٗدمٕتۍ ؤریَس اندر، ییٚتہِ پٮ۪ٹھ اللہ تعالیٰ ہن تخلیٖق چھُ کوٚرمُت زٔمیٖن تہٕ آسمان۔ منها اربعة حرم، مگر اللہ تعالیٰ فرماوان سۭتۍ، اے انسانو، اے مسلمانو، 12 رٮ۪تھ چھِ ؤریَس اندر۔ یہِ چھُ اللہ تعالیٰ ہن گۄڈٕ پٮ۪ٹھَے نظام بنوومُت، ییٚتہِ پٮ۪ٹھ زٔمیٖن تہٕ آسمان چھُن پٲدٕ کوٚرمُت۔ مگر منها اربعة حرم، یِمن 12 رٮ۪تن اندر چھُ ژور رٮ۪تھ تِم یِم حرمت وٲلۍ چھُ۔ ذالک القیم، یِہوٚے چھُ اصل دیٖن، یِہوٚے چھُ اصل کتھ۔ اصل کتھ کیٛاہ چھِ؟ کہِ اللہ تعالیٰ ہن چھِ ؤریَس اندر 12 رٮ۪تھ بنٲومٕتۍ اور 12 رٮ۪تن اندر چھُ تِم ژور رٮ۪تھ یِم حرمت وٲلۍ رٮ۪تھ چھُ، یِم احترام وٲلۍ رٮ۪تھ چھُ۔ فلا تظلموا فیہن انفسکم۔ اللہ تعالیٰ اسہِ مسلمانن نصیحت کران، اسہِ انسانن نصیحت کران، فلا تظلموا، اے مسلمانو، تیٚلہِ ٲسۍزیو نہٕ پننٮ۪ن پانن پٮ۪ٹھ ظُلم کران یِمن رٮ۪تن اندر۔ یعنی قرآنِ مجیدس اندر چھُ رٮ۪تن ہُنٛد تعداد گۄڈٕنیتھٕے بیان آمُت کرنہٕ۔ اور رٮ۪تن اندر کم چھِ حرمت وٲلۍ رٮ۪تھ، کٔژ رٮ۪تھ چھِ تِم، سُہ تہِ چھُ آمُت بیان کرنہٕ۔ قرآن چھُ مجمل کتھ بیان کران اور تمِچ تفصیٖل چھُ بیان کران جناب محمد عربی صلی اللہ علیہ وسلم۔ قرآن چھُ اسہِ ونان، اقیموا الصلاۃ۔ قرآنس اندر چھُنہٕ کُنہِ جایہِ بیان آمُت کرنہٕ کہِ نماز کِتھ کٔنۍ چھِ پرٕنۍ۔ تتہِ چھُ حُکم، اقیموا الصلاۃ، نماز کٔرِو قٲیِم۔ مگر ہیٚچھناوان چھُ اسہِ محمد رسول اللہ صلی اللہ علیہ وسلم۔ قرآنس اندر چھُ اقیموا الصلاۃ و آتوا الزکوٰۃ، مسلمانو نماز کٔرِو قٲیِم، تتھ سۭتۍ سۭتۍ دِیِو زکوٰۃ۔ قرآنس منٛز چھُنہٕ آمُت نصاب بیان کرنہٕ کینٛہہ، سۄنس کوٗتاہ چھُ نصاب، رۄفس کوٗتاہ چھُ نصاب، باقٕے یُس مال و اسباب آسہِ تتھ کوٗتاہ چھُ نصاب۔ سُہ نصاب چھُ بیان کوٚرمُت نبی اکرم صلی اللہ علیہ وسلم۔ قرآنس اندر چھُ حُکم، یا ایھا الذین آمنو، اے مسلمانو، کتب علیکم الصیام، تۄہہِ پٮ۪ٹھ آیہِ روزٕ فرض کرنہٕ۔ قرآنس اندر چھُنہٕ آمُت بیان کرنہٕ کِتھ کٔنۍ چھِ روزٕ تھاونہِ، کتھ وقتس اندر چھِ روزٕ تھاونہِ، کتہِ پٮ۪ٹھ کور تام چھِ روزٕ تھاونہِ۔ سُہ میتھڈ، سُہ طریٖقہٕ چھُ اسہِ بیان کوٚرمُت جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ گویا قرآن چھُ کران مجمل کتھ، قرآن چھُ کران مختصر کتھ بیان، قرآن چھُ اسہِ حُکم کران بیان، اللہ تعالیٰ چھُ اسہِ حُکم بیان کران، مگر تمہِ حُکمٕچ یۄس تشریح چھِ، تمہِ حُکمٕچ یُس تفصیٖل چھُ، سُہ تفصیٖل تہٕ سۄ تشریح چھُ اسہِ کران بیان اللہ تعالیٰ سُنٛد پیغمبر جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ ییٚتٮ۪تھ تہِ آو آیہِ مبارکس اندر بیان کرنہٕ کہِ ؤریس اندر چھُ اللہ تعالیٰ ہن ییٚتہِ پٮ۪ٹھ زٔمیٖن تہٕ آسمان چھُ بنوومُت، 12 رٮ۪تھ بنٲومٕتۍ، مگر 12 رٮ۪تن اندر چھُ اللہ تعالیٰ ہن ژور رٮ۪تھ بنٲومٕتۍ حرمت وٲلۍ۔ تِم 4 رٮ۪تھ چھِنہٕ اللہ تعالیٰ ہن ؤنۍمٕتۍ کینٛہہ۔ تِم 4 رٮ۪تھ کٔرۍ بیان محمد رسول اللہ صلی اللہ علیہ وسلمو کہِ تِم 4 رٮ۪تھ کم چھِ یِم حرمت وٲلۍ چھِ۔ متفق علیہ حدیث چھُ، بخاریس اندر تہِ چھُ، امام بخاری لیکھان، انان، نقل کران، امام مسلم تہِ نقل کران مسلم شریفس اندر کہِ فرمو ٹٲٹھۍ نبی صلی اللہ علیہ وسلمو۔ کیٛاہ فرمووُکھ؟ کہِ زمانٕچ رفتار چھےٚ پکان تِتھے کٔنۍ، تمہِ رفتار سان چھِ زمانٕچ رفتار پکان، ییٚمہِ آیہِ اللہ تعالیٰ ہن زٔمیٖن تہٕ آسمان پٲدٕ اوس کوٚرمُت۔ ابتداہس اندر یِتھ کٔنۍ تخلیٖق اوس اللہ تعالیٰ ہن یہِ کائنات کوٚرمُت، زٔمیٖن تہٕ آسمان، تمہِ آیہِ چھِ زمانٕچ رفتار مسلسل پکان برونٛہہ کُن۔ اور امہِ پتہٕ فرمو ٹٲٹھۍ نبی صلی اللہ علیہ وسلمو، بوٗزِو کہِ ؤریس اندر چھُ 12 رٮ۪تھ، 12 رٮ۪تن اندر چھُ 4 رٮ۪تھ، 4 رٮ۪تھ تِم یِم حرمت وٲلۍ چھُ۔ اور فرمو ٹٲٹھۍ نبی صلی اللہ علیہ وسلمو وضاحت کٔرِتھ، تشریح کٔرِتھ، 3 رٮ۪تھ چھُ مسلسل یِم حرمت وٲلۍ چھُ۔ تِم 3 رٮ۪تھ کم چھِ؟ ذوالقعدہ، ذوالحجہ اور محرم الحرام۔ اور فرمووُکھ بیٛاکھ رٮ۪تھ یُس حرمت وول چھُ، سُہ چھُ رجب المرجب، یُس یِوان چھُ کتھ درمیان؟ جمادی الثانی تہٕ شعبانس درمیان۔ گویا اتھ حدیث مبارکس اندر فرمو نبی اکرم صلی اللہ علیہ وسلمو کہِ یُس اللہ تعالیٰ ہن 12 رٮ۪تھ مقرر چھِ کٔرمٕتۍ ؤریس اندر، تِمن رٮ۪تن اندر یِم 4 رٮ۪تھ حرمت وٲلۍ چھِ، تِم چھِ 3 رٮ۪تھ مسلسل، ذوالقعدہ، ذوالحجہ، محرم الحرام، یتھ أسۍ کٲشِر پٲٹھۍ ونان چھِ ذی قعدہ، ذی الحجہ تہٕ محرم الحرام۔ یِم چھِ دراصل حجٕکۍ رٮ۪تھ، تِکیازِ تتھ زمانس اندر ٲسۍ، ییٚلہِ نہٕ وُنہِ جہاز اوس یا تِتھِ سوارِ ہُنٛد انتظام اوس، لُکن اوس پٮ۪وان دوٗر دراز علاقن پٮ۪ٹھ کیٛاہ کرنہٕ خٲطرٕ یُن؟ حج کرنہٕ خٲطرٕ یُن، پایدٔلۍ، اوٗنٹن پٮ۪ٹھ، جانورن پٮ۪ٹھ سوار۔ تِمن ٲسۍ لگان برابر ذوالقعدہ پٮ۪ٹھ ذوالحجہ، ذوالحجس منٛز ٲسۍ تِم یہِ کٲم انجام دِوان، حجٕچ کٲم انجام۔ پتہٕ تَمہِ پتہٕ پننٮ۪ن گرن کُن، پننٮ۪ن مُلکن کُن واپس نیرُن۔ کم سے کم اوس ذوالقعدہ، ذوالحجہ تہٕ محرمُک رٮ۪تھ، یِم 3 رٮ۪تھ ٲسۍ لگان کتھ اندر؟ حجس خٲطرٕ یِنہٕ خٲطرٕ اور پتہٕ واپس گرٕ واپس لوٹُن۔ یِم 3 رٮ۪تھ ٲسۍ لگان برونٛہہ کالہِ عربس اندر، یِم 3 رٮ۪تھ، یعنی حرمت وٲلۍ رٮ۪تھ ٲسۍ لگان۔ اور مسلمانن چھِ یہِ تنبیہ، یہِ نصیحت اللہ تعالیٰ سٕنٛدِ طرفہٕ، یِم حرمت وٲلۍ رٮ۪تھ اللہ تعالیٰ ہن مقرر چھِ کٔرمٕتۍ۔ حرمت نِش کیٛاہ چھُ مُراد؟ محرم، محرم گوٚو، اتھ منٛز چھِ، محرم چھِ درٛامُت حرام منٛز۔ اتھ منٛز چھِ کینٛہہ کامہِ تِژھ یِم حرام چھِ آمژٕ کرنہٕ۔ اور بیٛاکھ مطلب گوٚو محرم، محرم گوٚو ییٚمیُک احترام آسہِ، محرم گوٚو ییٚمیُک تقدس آسہِ، یُس پاک تہٕ صاف آسہِ، یُس مُقدس رٮ۪تھ آسہِ۔ تِکیٛازِ یِمن اتھ رٮ۪تس اندر کم چیٖز چھِ اسہِ پٮ۪ٹھ حرام آمٕتۍ کرنہٕ؟ مثلاً قتل و غارت کرٕنۍ، جنگ و جدل کرٕنۍ، فتنہٕ فساد کرٕنۍ، لوٗٹھ مار کرٕنۍ، لوٗٹھ کھسیٹ، ڈکیٹی کرٕنۍ۔ یِم چیٖز چھِ گۄناہ تہِ باقین رٮ۪تن اندر تہِ، مگر یِمن رٮ۪تن خصوٗصاً یِم چیٖز چھِ واریاہ بوٚڑ گۄناہ تھاوان۔ تِکیٛازِ اللہ تعالیٰ چھُ ونان کہِ یِمن رٮ۪تن اندر گوٚژھ امن و امان آسُن۔ تِکیٛازِ تتھ زمانس اندر ییٚلہِ حٲج نیران ٲسۍ، تِمن اوس وتہِ اندر خطرٕ تہِ آسان، تِہُنٛد مال، تِہُنٛد جان اوس خطرس منٛز آسان۔ اس لیے ٲسۍ سٲری عربٕکۍ لُکھ یِم ٲسۍ، تِم ٲسۍ یِمن رٮ۪تن اندر کیٛاہ کران؟ امن امان قٲیِم کران۔ پتہٕ یُس منٛزس رٮ۪تھ چھُ پٮ۪وان رجب المرجب، تتھ رٮ۪تس اندر ٲسۍ اکثر تہٕ بیشتر یِم عربٕکۍ لُکھ ٲسۍ، تِم ٲسۍ اتھ رٮ۪تس اندر عمرہ کران۔ اس لیے آیہِ یِم پتہٕ وتے نبی پاک سٕنٛدِ زمانہٕ برونٛہہ پٮ۪ٹھے، ییٚتہِ پٮ۪ٹھ تخلیٖقِ کائنات اللہ تعالیٰ ہن چھِ کٔرمٕتۍ، 12 رٮ۪تھ چھِ اللہ تعالیٰ مقرر کٔرمٕتۍ، مگر 4 رٮ۪تھ چھِ تِم، یِم 4 رٮ۪تھ یِمن ہٕنٛز حرمت بیان کٔر کٔمۍ؟ اللہ تعالیٰ ہن تہِ اور اللہ تعالیٰ سٕنٛدۍ نبی حضرت محمد رسول اللہ صلی اللہ علیہ وسلم تہِ۔ بہرحال، یہِ رٮ۪تھ چھُ تیوٗتاہ مُقدس، محرم الحرام، کہِ اسلٲمی کیلنڈر یِم 12 رٮ۪تھ چھِ، 12 رٮ۪تن منٛز چھُ یہِ گۄڈٕنیُک رٮ۪تھ، ییٚتہِ پٮ۪ٹھ نَیہِ ؤریُک آغاز چھُ گژھان، یُس بہٕ وٕنی بیان اوسُس کران۔ ذوالقعدہ، ذوالحجہ مۄکلیو، تہٕ مُسلمانو کرِ پٔتمہِ ؤری سارے کامہِ۔ ماہِ رمضانس اندر بیٖٹھ روزدر تہِ، تَمہِ پتہٕ تھایَکھ شوالس اندر نفلی روزٕ تہِ، پتہٕ ووت ذوالقعدہ، پتہٕ ووت ذوالحجہ، ذوالحجہس اندر تھایہِ گۄڈٕنِکٮ۪ن 10 دۄہن ہٕنٛز روزٕ یا یومِ عرفٕچ روزٕ، پتہٕ کوٚرُکھ قربٲنی، جانور کٔرِکھ قربان، حجٕچ فریضگی کٔرٕکھ ادٲیی۔ یہِ رٮ۪تھ گوٚو، یہِ ؤری گوٚو أتھۍ سۭتۍ اختتام، اور اَمہِ پتہٕ چھُ اژان محرم الحرام۔ محرم الحرام یُتھُے اژان چھُ، نَیہِ ؤریُک آغاز چھُ گژھان، یِتھ کٔنۍ 1446 ہجری آیہِ۔ مگر نبی اکرم صلی اللہ علیہ وسلم ہُنٛد سُنت اوس یہِ، طریٖقہ کار اوس یہِ، ییٚلہِ نوٚو ؤری ٲسۍ اژان یا کانٛہہ تہِ رٮ۪تھ اوس اژان، نبی پاک صلی اللہ علیہ وسلم ٲسۍ نَیہِ رٮ۪تُک کیٛاہ وٕچھان؟ ژٔنٛدٕر وٕچھان۔ یِتھ کٔنۍ أسۍ وٕچھان چھِ کہِ ییٚلہِ ماہِ رمضانُک ژٔنٛدٕر اوس سایہِ فِگن گژھان، رسول اللہ صلی اللہ علیہ وسلم بیٚیہِ اصحابِ کرام رضوان اللہ تعالیٰ علیہم اجمعین ٲسۍ کُنہِ رٲگِستانس منٛز نیران، کُنہِ مٲدانس منٛز نیران دوٗر۔ کَمہِ غرضہٕ خٲطرٕ؟ تاکہِ ماہِ رمضانُک کیٛاہ وٕچھو؟ ژٔنٛدٕر وٕچھو۔ اَتہِ ٲسۍ دُعا تہِ کران۔ یِتھَے کٔنۍ یُتھُے محرمُک ژٔنٛدٕر تہِ ٲسۍ رسول اللہ صلی اللہ علیہ وسلم وٕچھان، تہٕ تِکیٛازِ محرم سۭتۍ چھُ نوٚو ؤری تہِ اَژان، تہٕ اور رسول اللہ صلی اللہ علیہ وسلم معموٗل ٲسۍ اَمہِ پَتہٕ ٲسۍ دُعا پَران۔ دُعا کیٛاہ ٲسۍ پَران؟ بسم اللہ الرحمن الرحیم، اللہم ادخلہ علینا بالامن والایمان والسلامة والاسلام وجوار من الشیطان ورضوان من الرحمن۔ رسول اللہ صلی اللہ علیہ وسلم ٲسۍ دُعا پَران، اللہم ادخلہ، اے خدایہِ، اے میانہِ رۄبہٕ، یہِ کر دٲخِل یہِ رٮ۪تھ یا یہِ ؤری یُس نوٚو اَژِ وۄنۍ، یہِ کر دٲخِل سانہِ خٲطرٕ بالامن، امنُک رٮ۪تھ، امنُک ؤری، ایٖمانُک ؤری، سلامتی ہُنٛد ؤری، بیٚیہِ اسلامُک ؤری۔ وجوار من الشیطان، اور اَسہِ بچاو شیطان سٕنٛدِ ہتھ کھنڈو نِش، تٔمۍ سٕنٛدِ وسواس نِش۔ ورضوان من الرحمن، اور یہِ ؤری گوٚژھ اَسہِ چانہِ خٲطرٕ رضوان من الرحمن، اَسہِ گژھِ چٲنۍ رضا، چٲنۍ رضا کیٛاہ گژھٕنۍ؟ حٲصِل گژھٕنۍ۔ یعنی امُن چھُ ضروٗری۔ گۄڈٕنیُک چیٖز یُس رسول اللہ صلی اللہ علیہ وسلم دُعا ٲسۍ پران ژٔنٛدٕر وٕچھِتھ، سُہ ٲسۍ پران، اللہم ادخلہ علینا بالامن۔ اَسہِ مُسلمانن پٮ۪ٹھ، سانہِ یَتھ ریاست پٮ۪ٹھ، یَتھ مُسلمان بستی پٮ۪ٹھ کیٛاہ کٔرۍ زِ قٲیِم؟ امُن تہٕ امان۔ تِکیٛازِ ییٚلہِ امُن تہٕ امان چھُ کُنہِ مُلکس اندر آسان، کُنہِ سماجس منٛز آسان، سُے مُلک، سُے وطن چھُ ترقی ہٕنٛز وتھ کیٛاہ کران؟ ہمکنار کران۔ سُے وتہِ تہٕ سُے مُلک چھُ ترقی ہٕنٛز وتہٕ کیٛاہ کران؟ آسان۔ تٔمِس چھُ ترقی ہٕنٛز وتہٕ آسان گژھان۔ سُے وتہٕ، سُے مُلک چھُ تمدُن تہٕ تہذیٖبس اندر کیٛاہ پکان؟ برونٛہہ برونٛہہ پکان۔ مگر ییٚتہِ امُن تہٕ امان قٲیِم آسہِ نہٕ کِہیٖنۍ، ییٚتہِ جنگ تہٕ جدل آسہِ، ییٚتہِ فتنہٕ تہٕ فساد آسن، ییٚتہِ خوٗن ریزی آسہِ، تتہِ وٕچھِو تہٕ تتہِ چھُ کیٛاہ آسان؟ تتہِ چھِ آسان اندھیری، تتہِ چھِ آسان تاریٖکی۔ یہِ مثال چھِ اَسہِ وٕنکیٚس أچھو تل۔ کمِچ مثال؟ فلسطیٖنٕچ مثال۔ تتہِ چھُنہٕ کانٛہہ امن و امان کِہیٖنۍ۔ اللہ تعالیٰ ہس کرو دُعا کہِ اللہ تعالیٰ کٔرِن تتہِ امن و امان قٲیِم۔ یا اللہ، تتہِ کر امن و امان قٲیِم۔ یا اللہ، تتہِ کر امن و امان قٲیِم۔ یا اللہ، مُسلمانن کر امن و امان قٲیِم۔ بہرحال، محرم الحرام یُس رٮ۪تھ چھُ، اَتھ چھُ اکھ پنُن تقدس، پنُن احترام، یُس بہٕ بیان اوسُس وٕنی کران۔ مگر محرم الحرامس اندر چھُ اکھ دۄہ، یتھ أسۍ ونان چھِ 10 محرم الحرام، یتھ أسۍ ونان چھِ عرفِ عامس منٛز یومِ عاشورہ، یُس اوترٕ اوس عاشورُک دۄہ۔ اتھ چھِ اکھ خاص فضیلیت، اتھ چھِ اکھ خاص شان و شوکت، اتھ چھُ اکھ خاص مرتبہٕ رسول اللہ صلی اللہ علیہ وسلمو بیان کوٚرمُت۔ چنانچہ روایتن اندر چھِ واریاہ چیٖز بیان یِوان کرنہٕ یومِ عاشورس متعلق، یُس 10 محرم الحرامُک رٮ۪تھ چھُ۔ پتہٕ وتے یِم مکہٕکۍ قریش، یِم ٲسۍ عربٕکۍ روزن وٲلۍ ٲسۍ، روایتن اندر چھُ کہِ یُس خانہ کعبہ اوس اسلام برونٛہہ، ییٚلہِ نبی پاک صلی اللہ علیہ وسلم وٕنہِ نبوت عطا ٲس نہٕ آمٕژ کرنہٕ کِہیٖنۍ، اَمی 10 محرم الحرام دۄہ ٲسۍ تِم خانہ کعبٕچ غلاف تہِ بدلاوان، تِکیٛازِ تِمن اندر اوس کینٛہہ تعلیٖم وٕنہِ لبنہٕ یِوان کٔمۍ سٕنٛز؟ حضرت ابراہیم علیہ الصلوۃ والسلامن ہٕنٛز۔ اور روایتن اندر چھِ واریاہ چیٖز بیان یِوان کرنہٕ 10 محرم الحرامس متعلق۔ مثلاً، یۄس صحیح روایت چھِ، سُہ چھُ یہِ کہِ نبی اکرم صلی اللہ علیہ وسلم یُتھُے ہجرت کٔر مکہ پٮ۪ٹھ مدینہ کُن، اور یُتھُے مدینہ تشریف نیوٗکھ، اتہِ وٕچھِکھ مدینٕکۍ یِم یہوٗدۍ ٲسۍ، یِم اطرافن منٛز بسان ٲسۍ، ارد گرد ٲسۍ بسان مدینس اندر۔ رسول اللہ صلی اللہ علیہ وسلم یُتھُے مدینہ تشریف نیوٗ، تتہِ وٕچھُکھ امہِ 10 محرم الحرام دۄہ، یومِ عاشورہ دۄہ ٲسۍ یِم یہوٗدۍ ٲسۍ، یِم کیٛاہ ٲسۍ تھاوان؟ یِم ٲسۍ تھاوان روزٕ۔ رسول اللہ صلی اللہ علیہ وسلم یُتھُے وٕچھ کہِ یہوٗدۍ چھِ روزٕ تھاوان، رسول اللہ صلی اللہ علیہ وسلم پرُژھ پننٮ۪ن مُسلمان سٲتھٮ۪ن، صحابن پرُژھُکھ، "ما هذا اليوم تصومونه؟" اے صحابو، اے مُسلمانو، مےٚ ؤنِو سا، یِم یہوٗدۍ ییٚتہِ بسان چھِ مدیٖنس اندر، یِم کِتھۍ روزٕ تھاوان یتھ 10 محرم الحرام دۄہ، یومِ عاشورہ دۄہ؟ صحابو کوٚر واپس عرض، یا رسول اللہ، صلی اللہ علیہ وسلم، "هذا یوم عظیم"، یہِ حظ چھُ اکھ عظیٖم دۄہ، مُبارک دۄہ۔ "انجى اللہ فیہ موسیٰ و قومہ"، تِکیازِ امہِ دۄہ چھُ اللہ تعالیٰ ہن حضرت موسیٰ علیہ الصلوۃ والسلامس بیٚیہِ یُس تٔمۍ سُنٛد قوم اوس، بنی اسرائیل، تِمن چھِن دِژمٕژ نجات۔ کٔمِس نِش؟ فرعونس نِش۔ "وغرق فرعون وقومہ"، اور اَمی دۄہ چھُ اللہ تعالیٰ ہن غرق کٔرمٕژ سمندرس اندر کُس؟ فرعون تہٕ بیٚیہِ تٔمۍ سُنٛد قوم، ییٚلہِ تِم پتہٕ دورے لشکر ہٮ۪تھ کٔمِس؟ حضرت موسیٰ علیہ الصلوۃ والسلامن۔ "فصامہ موسیٰ شکرا"، ییٚلہِ موسیٰ علیہ الصلوۃ والسلامن نجات لٔب فرعونس نِش اور تِہُنٛد قوم بنی اسرائیل آزاد گوٚو فرعونس نِش، موسیٰ ہن تھٲے پتہٕ شُکرن، رۄب سُنٛد شُکُر کوٚرُن ادا، اور امہِ دۄہ تھٲوٕن کیٛاہ؟ روزٕ، 10 محرم الحرام دۄہ۔ "فنحن نصومہ"، یہِ روٗد پتہٕ یہِ طریٖقہٕ جٲری، یِم تٔمۍ سٕنٛدۍ پیروکار ٲسۍ بنی اسرائیلی، تِمو تھٲو یہِ طریٖقہٕ جٲری، اوے چھِ یِم 10 محرم الحرام دۄہ کیٛاہ تھاوان؟ روزٕ تھاوان۔ یُتھُے نبی پاک صلی اللہ علیہ وسلمو، ٹٲٹھۍ نبی صلی اللہ علیہ وسلمو ریٖزن بوٗز کہِ کیٛاہ وجہ چھُ، یِم یہوٗدۍ کیٛازِ چھِ 10 محرم الحرام دۄہ کیٛاہ تھاوان؟ روزٕ تھاوان یومِ عاشورہ دۄہ۔ رسول اللہ صلی اللہ علیہ وسلمو فرمو، "فنحن احق و اولیٰ بموسیٰ منکم"، فصامہ رسول اللہ صلی اللہ علیہ وسلم و امر بصیامہ۔ فرمو ٹٲٹھۍ نبی صلی اللہ علیہ وسلمو پننٮ۪ن صحابن، "فنحن احق"، فرمووُکھ، اے مسلمانو، اے صحابو، أسۍ چھِ زیادٕ حق تھاوان یہوٗدٮ۪ن کھۄتہٕ، تِکیٛازِ "و اولیٰ بموسیٰ"، تِکیٛازِ اَسہِ چھِ زیادٕ رِشتہٕ کٔمِس قریٖب؟ موسیٰ سۭتۍ۔ یِم چھِ ٲخِر دعوے دار کٔمۍ سٕنٛدۍ؟ حضرت موسیٰ سٕنٛز۔ یۄس موسیٰ سٕنٛز تعلیٖم ٲس، یِمو چھِ سۄ سٲرٕے مٔشرٲومٕژ۔ یِمو چھِ تٔمۍ سٕنٛز کِتاب تہِ کیٛاہ؟ اَلدٕ بدلہٕ کوٚرمُت، تَتھ اندر چینجز کَرِمَژٕ۔ یِم چھِنہٕ تٔمۍ سٕنٛدۍ حقیٖقی پیروکار کِہیٖنۍ، یِم چھِ بٔلۍ نام لیوا۔ حقیٖقی پیروکار چھِ موسیٰ سٕنٛدۍ أسۍ، تِکیٛازِ سُہ تہِ اوس اللہ تعالیٰ سُنٛد نبی، سُہ تہِ اوس اللہ تعالیٰ سُنٛد رسوٗل۔ بہٕ چھُس اللہ تعالیٰ سُنٛد نبی تہِ رسوٗل۔ تٔمۍ سٕنٛز کٲم تہِ ٲس سۄے، یۄس میٲنۍ کٲم چھےٚ۔ تٔمۍ سٕنٛز کٲم تہِ ٲس اللہ تعالیٰ سٕنٛدۍ بندٕ لُکھ بُلاوٕنۍ اللہ تعالیٰ سٕنٛدِس ربوبیتس کُن، وحدانیتس کُن، توحیٖدس کُن۔ بہٕ چھُس یِہوٚے کٲم کران کہِ بہٕ چھُس اللہ تعالیٰ سٕنٛدۍ بندٕ بُلاوان کوکُن؟ اتھ کلمس کُن، اتھ توحیٖدس کُن، اتھ اللہ تعالیٰ سٕنٛدِس ذاتس کُن۔ اس لیے فرمو نبی اکرم صلی اللہ علیہ وسلمو صحابن، أسۍ چھِ زیادٕ حق تھاوان، تِکیٛازِ أسۍ چھِ زیادٕ قرابت تھاوان، نزدیٖکی تھاوان کٔمِس سۭتۍ؟ موسیٰ علیہ الصلوۃ والسلامن سۭتۍ۔ فصامہ رسول اللہ صلی اللہ علیہ وسلم، اور رسول اللہ صلی اللہ علیہ وسلم تھایہِ کیٛاہ امہِ دۄہ کیٛاہ؟ روزٕ۔ و امر بصیامہ، اور حُکم دِتُکھ باقین مسلمانن، تُہۍ تہِ ٲسِو تھاوان 10 محرم الحرام یومِ عاشورہ دۄہ کیٛاہ ٲسِو تھاوان؟ روزٕ تھاوان۔ بہرحال، یہِ حُکم چھُ تَمہِ وِزِ، ییٚمہِ ساتہٕ وٕنہِ ماہِ رمضان چہِ روزٕ فرض ٲسٕکھ گٔمژٕ کِہیٖنۍ۔ یہِ چھُ تَمہِ برٛونٛہہ یہِ حُکم۔ تَمہِ ساتہٕ ٲسۍ یِم مُسلمان تہٕ نبی اکرم صلی اللہ علیہ وسلم نفلی روزٕ تھاوان۔ بہرحال، اَمہِ پتہٕ چھُ پتہٕ کینٛہہ ٹایم گژھان، پتہٕ چھُ اللہ تعالیٰ سٕنٛدِ طرفہٕ حُکم یِوان، یا ایھا الذین آمنوا کتب علیکم الصیام کما کتب علی الذین من قبلکم لعلکم تتقون۔ اے ایمان والیو، تۄہہِ پٮ۪ٹھ آیہِ روزٕ فرض کرنہٕ، تِتھَے کٔنۍ یِتھ کٔنۍ تۄہہِ برٛونٛہہ لُکن پٮ۪ٹھ فرض ٲس آمژٕ کرنہٕ۔ یعنی کم روزٕ؟ ماہِ رمضان چہِ روزٕ، یِم 30 دۄہ چھِ آسان یا 29 دۄہ چھِ آسان، پوٗرٕ رٮ۪تھ چھِ آسان، یِم فرض روزٕ چھِ مُسلمانن پٮ۪ٹھ۔ تہٕ اَمہِ پتہٕ آو یہِ حُکم، یعنی اَمہِ پتہٕ ٲس مُسلمانن ہٕنٛدِ خٲطرٕ یہِ مُستحب، یُس اَمہِ چہِ روزٕ تھایہِ، تٔمۍ سٕنٛدِ خٲطرٕ چھُ یہِ ثوابُک بٲعث۔ فرض چھُنہٕ مگر کِہیٖنۍ۔ مگر رسول اللہ صلی اللہ علیہ وسلم ٲسۍ یومِ عاشورہ یا 10 محرم الحرامُک روزٕ تھاوان، اور اکثر صحابہ تہِ ٲسۍ کیٛاہ تھاوان؟ 10 محرم الحرام یا یومِ عاشورہ چہِ روزٕ تھاوان۔ اور بیٚکِس أکِس رِوایتَس اندر چھِ اَمِچ اہمیت تہٕ اَمِچ فضیلت یہِ بیان آمٕژ کرنہٕ۔ اَمیُک راوی چھُ حضرت ابو قتادہ رضی اللہ تعالیٰ عنہ انصاری۔ تِم کران رِوایت کہِ اَسہِ پرُژھ نبی اکرم صلی اللہ علیہ وسلمن، سئل عن صوم یوم عاشور، اَسہِ کوٚر سوال نبی اکرم صلی اللہ علیہ وسلمن کتھ متعلق؟ یومِ عاشورہ، تَمہِ کہِ روزس متعلق، اتھ کیٛاہ فضیلت، اتھ کیٛاہ ثواب؟ فرمو نبی اکرم صلی اللہ علیہ وسلمو، یکفر السنة الماضیہ، اے مسلمانو، اے صحابو، یُس یومِ عاشورہ دۄہ، 10 محرم الحرام دۄہ روزٕ آسہِ تھاوان، اللہ تعالیٰ چھُ تٔمِس پٔتمہِ اکہِ ؤری گۄناہ کیٛاہ کران؟ معاف کران۔ پٔتمٮ۪ن اکہِ ؤری گۄناہن چھُ اللہ تعالیٰ صفٲیی کران، یعنی مٹاوان، مغفرت کران، یُس یومِ عاشورہ دۄہ کیٛاہ آسہِ تھاوان؟ روزٕ آسہِ تھاوان۔ مگر اَسہِ پَزِ یہِ کَتھ تہِ یاد تھاوٕنۍ کہِ مُسلمان چھُ ہمیشہِ سۄے کٲم کران، سۄ چھِنہٕ مُطابقت تھاوان کَمن سۭتۍ؟ یہوٗدٮ۪ن تہٕ نصارن سۭتۍ کِہیٖنۍ۔ تِکیٛازِ من تشبہ بقوم فہو منہم۔ رسول صلی اللہ علیہ وسلم فرمو، یُس کُنہِ بیٚیہِ مُسلمانن ورٲے بیٚیہِ کُنہِ قومٕچ کیٛاہ کرِ؟ مُشابت اختیار کرِ، تِہُنٛد رنٛگ ڈنٛگ، تِہُنٛد طریٖقہٕ، تِہُنٛد تہذیٖب تہٕ تمدُن پانس اندر اختیار کرِ، فہو منہم۔ رسول صلی اللہ علیہ وسلم فرموو، وہ ہم میں سے نہیں ہے، وہ انہوں میں سے ہے۔ سُہ چھُ تِمنٕے اندر تیٚلہِ۔ سُہ چھُ یہوٗدین سۭتۍ تعلق تھاوان، سُہ چھُ نصارن سۭتۍ تعلق تھاوان، سُہ چھُ مُشرِکن سۭتۍ تعلق تھاوان۔ اگر سُہ تِہُنٛدُے تہذیٖب، رنٛگ ڈنٛگ کیٛاہ کرِ؟ اختیار کرِ کُنہِ تہِ معاملس اندر۔ اس لیے آو یہِ چیٖز، یہِ مسلہٕ برونٛہہ کُن کہِ یا رسول اللہ صلی اللہ علیہ وسلم، مدیٖنس اندر چھِ یہوٗدۍ بسان اطرافن منٛز، وۄنۍ چھِو تُہۍ اَسہِ حُکُم دِوان یومِ عاشورہ، 10 محرم الحرام دۄہ کیٛاہ تھٲیِو؟ روزٕ تھاوان، تِکیٛازِ اَتھ چھِ اکھ فضیٖلیت۔ مگر یا رسول اللہ صلی اللہ علیہ وسلم، اگر أسۍ تہِ تھاوو روزٕ، یہوٗدۍ تہِ چھِ تھاوان روزٕ، یہِ باسہِ باقی عربہٕ کٮ۪ن لُکن، یِم مُشرِک چھِ، نصارہ چھِ، تِمن باسہِ کہِ شاید چھُ یہوٗدٮ۪ن تہٕ مُسلمانن کُنُے دیٖن۔ یِم چھِ اَمہِ دۄہ یہوٗدۍ تہِ تھاوان روزٕ تہٕ مُسلمان تہِ تھاوان روزٕ۔ فرموو نبی اکرم صلی اللہ علیہ وسلمو، فرموو کہِ اگر بہٕ آیندٕ ؤری زِندٕ آسہٕ، تیٚلہِ کرٕ بہٕ کٲم، تیٚلہِ تھاوٕ بہٕ یُس 10 محرم الحرام چھُ، تَتھ سۭتۍ رلاوٕ بہٕ اکھ دۄہ، یا رلاوٕ بہٕ نٔیِم، نتہٕ رلاوٕ بہٕ 11 محرم الحرام۔ یعنی افضل چھُ یہِ، علماء کرام چھِ یہِ بیان کران کہِ افضل چھُ 9 محرم الحرام تہِ روزٕ تھاوٕنۍ، 10 محرم الحرام تہِ تہٕ 11 محرم، ترٛٮ۪ن دۄہن روزٕ تھاوُن چھُ افضل۔ یہِ چھُ ساروی کھۄتہٕ بہتر، اجر تہٕ ثواب اتھ واریاہ زیادٕ۔ بیٛاکھ چیٖز چھُ، یا چھُ تھاوُن 9 تہٕ 10 محرم الحرام، زٕ دۄہ، اکھ دۄہ چھُ رلاوُن گۄڈٕ، یا چھُ امہِ پتہٕ 10 چھُ تھاوُن ضروٗری، یا چھُ تھاوُن 10 تہٕ 11 محرم الحرام، 10 پتہٕ اکھ دۄہ رلاوٕنۍ۔ اگر وۄنۍ کانٛہہ مُسلمان بٮ۪مار آسہِ یا سفرس یا کانٛہہ عذر آسٮ۪س، تٔمِس آسہِ نہٕ گُنجٲیِش کِہیٖنۍ، کم سے کم گوٚژھ سُہ تھاوُن کیٛاہ؟ 10 محرم الحرام دۄہ کیٛاہ گوٚژھ تھاوُن؟ روزٕ تھاوٕنہِ۔ یہِ چھُ اَمیُک کوٚرمُت بیان علماء کرامو کہِ کَمہِ آیہِ چھِ محرم، یہِ چھُ 10 محرم الحرام یومِ عاشورہ، اَمہِ چہِ روزٕ کَمہِ آیہِ چھِ تھاونہِ۔ بہرحال، مگر یُس مےٚ محرمٕچ فضیلت تۄہہِ برونٛہہ کَنہِ بیان کٔر، اور محرمس اندر یُس اَمیُک تقدس تہٕ احترام چھُ اللہ تعالیٰ ہن بیان کوٚرمُت قرآنس اندر، یا نبی اکرم صلی اللہ علیہ وسلم چھُ احادیث رسول صلی اللہ علیہ وسلم چھُ اَمیُک تقدس چھُ بیان آمُت کرنہٕ۔ مگر محرم الحرامس چھُ پتہٕ وتہٕ، یُس 10 محرم الحرام یومِ عاشورہ چھُ، اتھ چھُ پتہٕ وتے پنٕنۍ شان و شوکت۔ یُس مےٚ گۄڈٕنیتھٕے بیان کوٚر، امہِ دۄہ گوٚو حضرت موسیٰ سُنٛد قوم آزاد فرعونس نِش۔ اتھ متعلق چھِ واریاہ روایتہٕ۔ امہِ ساتہٕ ہسا گوٚو، کیٛاہ چھِ ونان، یُس حضرت یونس علیہ الصلوۃ والسلام، سُہ اوس گاڈِ نینگلومُت پننِس شِکمس منٛز، پتہٕ ترٛووُن سُہ دُبارٕ بٔٹھِس پٮ۪ٹھ۔ تمہِ دۄہ تہِ کیٛاہ اوس؟ 10 محرم الحرام۔ یا حضرت ابراہیم علیہ الصلوۃ والسلام اوس نارس منٛز آمُت ترٛاونہٕ، نارس بنیو گُلزار، تمہِ دۄہ تہِ اوس 10 محرم الحرام۔ یا حضرت عیسیٰ گوٚو تولد، یا تِم آیہِ آسمانن کُن کھالنہٕ، تمہِ دۄہ تہِ اوس 10 محرم الحرام۔ مگر ساروی کھۄتہٕ بوٚڑ چیٖز یُس نبی اکرم صلی اللہ علیہ وسلم زمانس اندر اور نبی پاک صلی اللہ علیہ وسلم خلفائے راشدین ہٕنٛدِس زمانس منٛز، تمہِ پتہٕ یُس ساروی کھۄتہٕ بوٚڑ اکھ واقعہ درپیش گوٚو اسلٲمی تاریخس اندر، سُہ گوٚو کہِ 10 محرم الحرام دۄہ آیہِ نواسے رسول حضرت امام حسین رضی اللہ تعالیٰ عنہ کیٛاہ کرنہٕ؟ میدانِ کربلاہس اندر کیٛاہ آیہِ کرنہٕ؟ شہید کرنہٕ۔ چنانچہ اَسہِ چھُ پَے کہِ حضرت امام حسین رضی اللہ تعالیٰ عنہ، تِہنٛز عظمت، تِہنٛدۍ مناقب کۭتیاہ تھٔدۍ تہٕ بٔڑۍ چھِ۔ تِم چھِ نواسے رسول صلی اللہ علیہ وسلم۔ تِمن چھِ تربیت پانہٕ کٔرمٕژ نبی اکرم صلی اللہ علیہ وسلمو۔ تِم چھِ کۄچھِ منٛز یا کھۄنہِ منٛز رٔٹمٕتۍ کٕمو؟ نبی اکرم صلی اللہ علیہ وسلمو۔ تِمو چھُ پنُن لعابِ دہن، رسول اللہ صلی اللہ علیہ وسلم چھُ تہنیک، یُس بچپنس اندر کھٔزٕر یا میوٗٹھ چیٖز چھُ یِوان ترٛاونہٕ ٲسس اندر بچس، سُہ تہنیک یا سُہ لعاب چھُ پانہٕ ترٛوومُت نبی اکرم صلی اللہ علیہ وسلمو کمن؟ حضرت حسین رضی اللہ تعالیٰ عنہس۔ یِم بٲے ٲسۍ کٔمِس؟ حضرت امام حسن رضی اللہ تعالیٰ عنہس۔ بہرحال، حضرت امام حسین رضی اللہ تعالیٰ عنہ یِم 10 محرم الحرام کربلا کِس میدانس اندر شہید آیہِ کرنہٕ، پننٮ۪ن 72 سٲتھیو سان، یِم تٔمۍ سٕنٛدۍ اہلِ بیت ٲسۍ، گرِکۍ نفر سۭتۍ ٲسۍ، بے دردی سان آیہِ شہید کرنہٕ۔ مگر یہِ چھِ اَسہِ پَیی کہِ یُس تِہنٛز پیشن گویی شہادتٕچ ٲس، سۄ ٲس نبی اکرم صلی اللہ علیہ وسلمو گۄڈٕنیتھٕے کر دِژمٕژ؟ پننِس دورِ رسالتس اندر۔ تَمِچ پیشن گویی ٲس نبی اکرم صلی اللہ علیہ وسلمو گۄڈٕنیتھٕے بیان کٔرمٕژ۔ حضرت حسین رضی اللہ تعالیٰ عنہ، یِمن سۭتۍ کوٗتاہ محبت ٲسۍ نبی اکرم صلی اللہ علیہ وسلم کران۔ أکِس روایتس اندر چھُ کہِ اکھ صحابی، ییٚمِس ناو چھُ حضرت یعلیٰ بن مرہ رضی اللہ تعالیٰ عنہ، یِم چھِ فرماوان کہِ اکہِ مرتبہٕ ٲسۍ أسۍ نبی پاک صلی اللہ علیہ وسلم ہمراہ۔ أسۍ ٲسۍ وتہِ پکان، بیٚیہِ ٲسۍ کینٛہہ صحابہٕ صٲب نبی اکرم صلی اللہ علیہ وسلمس سۭتۍ۔ یُتھُے وتہِ پکان چھِ، اَسہِ اوس أکِس دعوتس پٮ۪ٹھ گژھُن۔ یہِ چھُ کران یہِ صحابہٕ صٲب بیان۔ أسۍ ٲسۍ ہمراہ، أسۍ ٲسۍ کینٛہہ سٲتھی، جناب محمد رسول اللہ صلی اللہ علیہ وسلم سۭتۍ پکان، وتہِ ٲسۍ پکان اور اسہِ ٲسۍ أکِس دعوتس پٮ۪ٹھ گژھُن۔ یُتھُے وۄنۍ وتہِ پکان چھِ، دوٗرِ وٕچھ نبی اکرم صلی اللہ علیہ وسلمو بچن سۭتۍ گِنٛدان حضرت حسین رضی اللہ تعالیٰ عنہ۔ امہِ ساتہٕ ٲسۍ حضرت حسین بچپنس اندر، تِکیازِ حضرت حسین چھُ مدینس اندر تولد گژھان، پٲدٕ گژھان، تہٕ 4 ہجری اندر قریباً۔ تہٕ یُتھُے رسول اللہ صلی اللہ علیہ وسلم وٕچھان چھِ حضرت حسینس دوٗری بچن سۭتۍ گِنٛدان، یِتھ پٲٹھۍ بچہِ چھِ آسان وتہِ پٮ۪ٹھ گِنٛدان، کُنہِ مٲدانس منٛز اندر پانہٕ ؤنۍ آسان گِنٛدان کُنہِ چیٖزن، نبی پاک صلی اللہ علیہ وسلم ترٛٲو پنٕنۍ سٲتھی أتھی، یِم کینٛہہ سٲتھی تِمن سۭتۍ ٲسۍ، تِم ترٛٲیِکھ أتھی پتھ کُن، پانہٕ پٔکۍ برونٛہہ کُن۔ اور امہِ پتہٕ بیٖٹھۍ زٔمیٖنس پٮ۪ٹھ، پنٕنۍ کوٹھۍ ترٛٲیِکھ کتھ پٮ۪ٹھ؟ زٔمیٖنس پٮ۪ٹھ۔ اور امہِ پتہٕ چھُ نبی اکرم صلی اللہ علیہ وسلم پنٕنۍ بازو، پنٕنۍ نرِ زٕ پھٲلاوان یِتھ کٔنۍ، یعنی بُلاوان کٔمِس؟ حضرت حسینس پانس کُن، تاکہِ رسول اللہ صلی اللہ علیہ وسلم کرِ بوسہٕ کٔمِس؟ حضرت حسینس، اور اپنے گلے، یعنی پانس سۭتۍ رٹٮ۪س چِمٹِتھ، نالہٕ موٚت کرٮ۪س۔ کٔمِس؟ حضرت حسین رضی اللہ تعالیٰ عنہ۔ مگر چوٗنٛکہِ اَسہِ چھِ پَے، بَچہِ یِم چھِ آسان، یِم چھِ آسان شرٲرتی، یِم چھِ آسان معصوٗم، یِمَن چھُنہٕ پَتہ آسان کِہیٖنۍ۔ تہٕ یِمَن چھِ آسان لاڈ پیار تہِ آسان۔ حضرت حسینَس تہِ اوس لاڈ پیار کٔمۍ سُنٛد؟ رسول اللہ صلی اللہ علیہ وسلم۔ یُتھُے رسول اللہ صلی اللہ علیہ وسلم أمِس پانَس کُن بُلاوان چھِ، یِم چھِ بَچَن سۭتۍ گِنٛدان آسان، حضرت حسین چھِ یَپٲرۍ ہُپٲرۍ ژَلان، یِم چھِنہٕ مانان، یِم چھِ ہُپٲرۍ یَپٲرۍ ژَلان، مگر رسول اللہ صلی اللہ علیہ وسلم چھِ یِمَن پانَن کُن بُلاوان وارٕ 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 وارٕ۔ یِم چھِ یِوان تہٕ رسول اللہ صلی اللہ علیہ وسلم چھُ یِمَن سۭتۍ کیٛاہ کران؟ نالہٕ موٚت کران۔ یعنی نالہٕ موٚت چھِ رٹان کٔمِس؟ حضرت حسین رضی اللہ تعالیٰ عنہس۔ اور اَمہِ پتہٕ چھُس بوسہٕ کران، پیشٲنی کران، کیٛاہ کران؟ بوسہٕ کران۔ اور اَمہِ پتہٕ چھُ رسول اللہ صلی اللہ علیہ وسلم سُہ تاریٖخی جملہٕ، سُہ حدیث فرماوان کٔمِس متعلق؟ حضرت حسین رضی اللہ تعالیٰ عنہس متعلق۔ اَمہِ پتہٕ چھُ رسول اللہ صلی اللہ علیہ وسلم پنُن دستِ پاک، دستِ مبارک ہتھوڑی، یعنی اکھ اتھ چھُس تھاوان کلس پٮ۪ٹھ، بیٛاکھ چھُس تھاوان کتہِ؟ ہۄنٛگنہِ تلہٕ کنہِ۔ اور اَمہِ پتہٕ چھُ رسول اللہ صلی اللہ علیہ وسلم فرماوان، "حسین منی و انا من حسین، احب اللہ من احب حسین۔" رسول اللہ صلی اللہ علیہ وسلم فرمو، "حسین منی، حسین مجھ سے ہے، و انا من حسین، اور میں حسین سے ہوں۔ احب اللہ من احب حسین، اللہ اس سے پسند کرے گا، اللہ اس سے محبت کرتا ہے جو حسین سے محبت کرتا ہے۔" یعنی حسین سے نفرت کرنے والا، حسین سے بغض اور حسد رکھنے والا، ہاں، اللہ تعالیٰ اس سے حسد اور بغض رکھتا ہے۔ حسینس سۭتۍ کرِ سُے محبت، ییٚمِس سۭتۍ محبت کُس آسہِ کران؟ اللہ تعالیٰ۔ تِکیازِ حسینس سۭتۍ اوس کران محمد رسول اللہ صلی اللہ علیہ وسلم۔ اور بیٚکِس أکِس رِوایتس اندر بیان یِوان کرنہٕ کہِ رسول اللہ صلی اللہ علیہ وسلم ٲسۍ اکہِ مرتبہ خطبہٕ دِوان، اصحاب کرام رضوان اللہ تعالیٰ علیہم اجمعینن وعظ و نصیحت ٲسۍ کران۔ ہیٚرِ پٮ۪ٹھ ٲسۍ خطبہٕ، ہیٚرِ پٮ۪ٹھ ٲسۍ ممبرس پٮ۪ٹھ ٲسۍ نبی پاک صلی اللہ علیہ وسلم تشریف فرما۔ اور أتھۍ اثناہس منٛز چھِ حضرت حسین تہٕ حضرت حسن، یِم دۄشوے بٲے یِوان مسجد پاکس اندر۔ یِمن چھِ آسان سُرخ جورا، یعنی پلو چھِ آسان یِمن لٲگِتھ سُرخ رنگٕکۍ۔ یِمن چھُ آسان سُہ کُرتہٕ یُس چھُ آسان، سُہ چھُ آسان زنگن بۄن، سُہ چھُ آسان کھۄرن تام۔ یُتھُے یِم پکان چھِ، یِمن چھُ سُہ قمیٖض کُرتہٕ گژھان کتھ تل؟ کھۄرن تل۔ اور خطرٕ چھُ باسان کہِ یِمن گوٚژھ نہٕ کیٛاہ لگُن؟ دب لگُن۔ رسول اللہ صلی اللہ علیہ وسلم چھِ ممبرس پٮ۪ٹھ تشریف فرما۔ اور یُتھُے یِم مسجد اندر دٲخل چھِ گژھان، نبی پاک صلی اللہ علیہ وسلم چھِ وٕچھان پننٮ۪ن یِمن نواسن دۄشوٕنی وٕچھان، اور باسان چھُ کہِ یِمن گوٚژھ نہٕ کیٛاہ لگُن؟ دب لگُن۔ رسول اللہ صلی اللہ علیہ وسلم یۄس کتھ بیان ٲسۍ کران، سۄ کتھ چھِ أتھی تراوان۔ ہاں، اور امہِ پتہٕ چھُ بۄن وسان، یِمن دۄشوٕنی حضرت امام حسین اور حضرت حسن رضی اللہ تعالیٰ عنہ چھُ پننہِ کۄچھِ منٛز رٹان، ممبرس پٮ۪ٹھ کھالان، بوسہٕ کران، یِمن رٹان، یِمن سۭتۍ لاڈ پیار کران۔ مگر یُتھُے یہِ ماجرٕ چھُ ختم گژھان، رسول اللہ صلی اللہ علیہ وسلم چھُ پنٕنۍ کٲم جٲری تھاوان، یعنی وعظ و نصیحت ٲسۍ نا کران۔ امہِ پتہٕ چھِ یہِ آیہِ مبارکہ تلاوت کران، "انما اموالکم و اولادکم فتنہ"، بے شک یُس مال تہٕ اولاد چھُ، یِم چھِ کیٛاہ؟ باعث فتنہ، یِم چھِ باعث آزمٲیش۔ یعنی یہِ آیت فرمٲو نبی پاک صلی اللہ علیہ وسلم کَمہِ موٗجوٗب؟ تِکیٛازِ تِم ٲسۍ وعظ و نصیحت کران، تِم ٲسۍ تبلیغ کران، تِم ٲسۍ درس دِوان۔ تِمو گوٚو سُہ درس کیٛاہ؟ بحیثیت انسٲنی بشر، تِمن گوٚو سُہ مٔشِتھ تَمہِ وِزِ۔ مگر لاڈ پیار یُس تِمن محبت اوس کَمن سۭتۍ؟ حضرت حسن تہٕ حسینس سۭتۍ، تِمن ہیوٚک نہٕ صبر یُس چھُ، سُہ گوٚو ختم۔ تِم ؤتھۍ گۄڈٕ، تِمن گوٚژھ نہٕ کانٛہہ نۄقصان واتُن۔ گۄڈٕ تُلِکھ کۄم؟ پنٕنۍ فرزند زٕ، پنٕنۍ نواسات زٕ کتھ منٛز؟ کھۄنہِ اندر۔ اوے کٔرٕکھ یہِ آیہِ مبارکہ تلاوت، "انما اموالکم و اولادکم فتنہ"۔ بہرحال، ییٚتہِ نبی اکرم صلی اللہ علیہ وسلمو یہِ چیٖز چھُ بیان کوٚرمُت کہِ بہٕ چھُس تۄہہِ درمیان زٕ چیٖز تراوان، "ترکت فیکم امرین لن تضلوا ما تمسکتم بہما کتاب اللہ و سنت نبیہ"۔ رسول اللہ وسلم فرموو کہِ بہٕ چھُس تۄہہِ درمیان زٕ چیٖز ترٛاوان، یُس تِمن دۄن چیٖزن مضبوٗطی سان تھپھ کرِ، سُہ ہیٚکہِ نہٕ گمراہ گٔژھِتھ کِہیٖنۍ۔ اکھ چھُ کتاب اللہ، اکھ چھُ اللہ تعالیٰ سٕنٛز کتاب، یۄس کتاب ہدایتٕچ کتاب چھِ، یۄس کتاب نوٗرٕچ کتاب چھِ، یۄس کتاب کتابِ زندگی چھِ۔ بیٛاکھ چھُ سُنتِ نبی، بیٛاکھ چھُ میون طریٖقہ کار، بیٛاکھ چھُ میون سُنت۔ مگر تَتھ سۭتۍ سۭتۍ چھِ رسول اللہ صلی اللہ علیہ وسلمو بیٚیہِ یہِ کَتھ تہِ بیان کٔرمٕژ، "وأهل بيتي"، اے مُسلمانو، اگر بہٕ تۄہہِ درمیان کِتاب چھُس ترٛاوان خۄداے سٕنٛز، تۄہہِ درمیان بہٕ چھُس پَنُن طریٖقہ کار، اسوۂ رسول ترٛاوان، مگر یہِ چیٖز تہِ چھُس بہٕ تۄہہِ درمیان ترٛاوان، تِم گٔے پَنٕنۍ اہلِ بیت۔ میانٮ۪ن اہلِ بیتن سۭتۍ کٔرۍزیو کیٛاہ رُت سلوٗک۔ "أذكركم الله في أهل بيتي"، بہٕ چھُسو تُہۍ پننٮ۪ن اہلِ بیت یِم چھِ میانہِ خاندانٕکۍ لُکھ یِم چھِ اہلِ بیت چھِ، تِہنٛدِس معاملس منٛز چھُس بہٕ تۄہہِ خوف دِوان۔ کٔمۍ سُنٛد؟ اللہ تعالیٰ سُنٛد۔ ترٛیٚیہِ لٹہِ چھِ یہِ کتھ رسول اللہ صلی اللہ علیہ وسلم فرماوان، "أذكركم الله في أهل بيتي، أذكركم الله في أهل بيتي"۔ بہرحال، یِم ٲسۍ کینٛہہ کتھٕ محرم الحرامس متعلق، یومِ عاشورس متعلق، 10 محرم الحرامس متعلق۔ اللہ تعالیٰ ہس کُن کرو دعا کہ اللہ تعالیٰ دِیِن اسہِ پٔرِتھ بوٗزِتھ عمل کرنُک توفیق۔ یا اللہ، سانٮ۪ن گۄناہن کر مغفرت۔ یا اللہ، سانٮ۪ن گۄناہن کر مغفرت۔ یا اللہ، سانٮ۪ن کبیرہ صغیرہ گۄناہن کر مغفرت۔ یا اللہ، سانٮ۪ن سارنٕے گۄناہن کر مغفرت۔ یا اللہ، سانٮ۪ن سارنٕے گۄناہن کر مغفرت۔ یا اللہ، یِم بیمار تِمن بخش شفا۔ یا اللہ، بیمارن بخش شفا۔ یا اللہ، یِم گرن اندر بیمار تِمن بخش شفا۔